فرمو جناب نبی اکرم صلی اللہ علیہ وسلم، عنقریبی اکھ دور، عنقریبی اکھ قربِ قیامت تہِ یہِ۔ مسلمان آسن صرف ناوٕکۍ، مسلمانی ہُنٛد روح آسہِ ختم گوٚمُت۔ ناو آسہِ أسۍ چھِ مسلمان، نماز نہٕ، مسلمانس تہٕ کٲفرس درمیان فرق آسہِ نہٕ۔ نہ، نہ۔ أسۍ آسو پننِس پانس مسلمان ونان، نماز پرتا؟ نہ حض۔ مگر مسلمان۔ زکوٰۃ دِژتا؟ نہ حض۔ مسلمان چھُس۔ خدایس برونٛہہ کنہِ سجدٕ کوٚرتا؟ نہ حض۔ مگر مسلمان۔ تلاوت کرتا قرآن پاکٕچ؟ نہ حض۔ مگر مسلمان۔ مٲلِس ماجہِ ہُنٛد حق پرزنوتا؟ نہ حض۔ مگر مسلمان۔ والدینن ہُنٛد حق پرزنوتا؟ نہ حض۔ مگر مسلمان۔ رشتہٕ دارن ہُنٛد حق پرزنوتا؟ نہ حض۔ مگر مسلمان۔ گویا مسلمان آسہِ صرف کمیُک؟ ناوُک۔ روح آسہِ مسلمانیتُک ختم گوٚمُت۔ یِتھ کٔنٮ۪تھ وٕنکیٚنس غٲر مسلم نماز چھُنہٕ پران، مسلمان تہِ چھُنہٕ نماز پران۔ غٲر مسلم چھُ شراب چٮ۪وان، بعینی مسلمان تہِ چھُ وٕنکیٚنس۔ ساروی کھۄتہٕ زیادٕ شراب چھُ مسلمان چٮ۪وان، ساروی کھۄتہٕ زیادٕ۔ اور یُس ختم کرنہٕ آمٕتۍ ٲسۍ حضرت نبی اکرم، اتھ پٮ۪ٹھ آیہِ مےٚ کتھ سمجھ۔ کوٚت ووت وٕنکیٚنس سون معاشرٕ، یتھ معاشرس وٕچھِتھ چھُ پٮ۪وان پرُن، انا للہ و انا الیہ۔ وٕنکیٚنس چھُ مسلمانن کاونسلنگ پٮ۪وان کرٕنۍ، شراب نہ چھُنہٕ چیوٚن جٲیز، مگر کاونسلنگ کرنہٕ خٲطرٕ چھُ غٲر مسلم یِوان، مسلمان نہٕ۔ کینٛہہ وقت گُزریو برونٛہہ، رٮ۪تھ کھنٛڈ، کٔشیٖرِ منٛز گوٚو، ییٚتہِ بوٚڑ سٹیڈیم چھُ، کیٛاہ چھِ اَتھ وَنان؟ بخشی سٹیڈیمس منٛز گوٚو کالج یونیورسٹی ہٕنٛدٮ۪ن بچن یہِ پروگرام اکھ۔ پروگرامس منٛز اوسُکھ غٲر مسلم اوٚنمُت، کیٛاہ پتہ تٔمِس کیٛاہ اوس ناو، تٔمِس اوس کیٛاہ تام ناو۔ سُہ آو اتھ بخشی سٹیڈیمس منٛز، سُہ اوس بچن کاونسلنگ کران، شراب چیوٚن چھُنہٕ جٲیز۔ غٲر مسلم چھُ ونان مسلمانن، شراب نہ چھُنہٕ چیوٚن جٲیز۔ حضرت نبی اکرم صلی اللہ علیہ وسلم کر اوس فرمومُت؟ گوٚو مسلمان گِریو یوٗت، أمِس روٗد نہٕ وۄنۍ پژھ پیغمبر سٕنٛدِس فرمانس۔ وۄنۍ چھُ غٲر مسلم یِوان نیٚبرٕ پٮ۪ٹھ کٔشیٖرِ منٛز بخشی سٹیڈیمس منٛز جوانن وننہِ، جوانو، شراب مہ چیٚیِو، شراب مہ چیٚیِو کینٛہہ۔ گویا غٲر چھُ وۄنۍ مسلمانن کاونسلنگ کران۔ کوٚت وٲتۍ سٲنۍ جوان؟ حدیث پاکس منٛز چھُ، مسلمان روزِ صرف کمیُک؟ ناوُک۔ روح آسہِ مسلمانن ہُنٛد۔ کیٛاہ یۄس دُکاندٲری مسلمانس کرٕنۍ ٲس، سۄ چھا أسۍ کران؟ کران چھا؟ یۄس زندگی گُزارنٕچ، 24 گھنٹہٕ زندگی گُزارنٕچ طریٖقہٕ اَسہِ حضرت نبی اکرم صلی اللہ علیہ وسلمو دیُتمُت اوس، أسۍ چھا تَمہِ مُطٲبِق زندگی گُزاران کِنہٕ نہ؟ یُس سلوٗک اَسہِ پننِس یا وۄپرس سۭتۍ کرُن اوس، سُہ سلوٗک چھا أسۍ کران کِنہٕ نہ؟ وۄنۍ کیٛاہ روٗد مُسلمانن؟ صرف روح ختم، ڈانچے یوتاہ روٗد باقٕے، روح گوٚو ختم۔ اگر انسان سُنٛد روح یی کڑنہٕ، جسم یی تھاونہٕ، روح یی ختم، أمِس انسانس چھا کانٛہہ ویلیو؟ أمِس چھُنہٕ کانٛہہ ویلیوٕے۔ کیٛازِ أمۍ سٕنٛدِ جسمہٕ منٛز آو روح نٮ۪بر۔ یوٚتام یہِ کتھ چھُ کران، یہِ حرکت چھُ کران، یہِ چھُ سورُے دارومدار کتھ پٮ۪ٹھ؟ روحس پٮ۪ٹھ۔ روح کوٚڑُکھ، أمِس جسمس چھُنہٕ وۄنۍ ویلیو۔ اوٚتام اوس یہِ انسان، اشرف المخلوقات۔ یُتھُے روح نٮ۪بر آو کڑنہٕ، وۄنۍ کیٛاہ پیوٚو أمِس ناو؟ مُردہ۔ کیٛاہ پیوٚو ناو؟ میت۔ گویا یہِ سورُے ویلیو کتھ اوس؟ یِتھے کٔنۍ چھُ انسانن ویلیو وٕنکیٚنس ژےٚ تہٕ مےٚ دیٖنِ اسلامس۔ چھا ویلیو کِنہٕ نہ؟ ایمان درٛاو دِلہٕ منٛز، ژےٚ تہٕ مےٚ چھُنہٕ ویلیو۔ نمبر 1، کیٛاہ فرمو حضرت نبی اکرم صلی اللہ علیہ وسلم کہ ٲخر زمان یِیہِ، اکھ دور یِیہِ میٲنِس اُمتس کہ مسلمان آسہِ صرف کمیُک؟ ناوُک۔ روح آسہِ ختم گوٚمُت۔ نمبر 2، قرآن آسہِ صرف رسم و رواج خٲطرٕ، عمل آسہِ نہٕ تتھ پٮ۪ٹھ۔ وٕنکیٚنس وٕچھو أسۍ، تی چھا کِنہٕ نہ؟ قسم آسہِ کرُن قرآن پاک، دُکان آسہِ ترٛاوُن، گۄڈٕ پٔرِو قرآن پاک۔ مکانس منٛز آسہِ بسنہِ گژھُن، گۄڈٕ پٔرِو قرآن پاک۔ میتس آسہِ غسل دیُن، گۄڈٕ پٔرِو قرآن پاک۔ یِم کامہِ چانہِ تہٕ میانہِ زندگی بناونہٕ خٲطرٕ چھُنہ، تَمہِ ساتہٕ چھِ أسۍ قرآنِ پاک پران، ییٚمہِ ساتہٕ کانٛہہ غم مُصیٖبت یی۔ باقی زندگی منٛز چھُنہٕ سانہِ قرآن کِہیٖنۍ۔ یہِ قرآنِ پاک اوس نٲزِل اَمہِ باپتھ گوٚمُت، تاکہِ ژٕ پرزناوکھ چون پروردگار کُس چھُ، تاکہِ ژٕ پرزناوکھ چون دینِ اسلام کیٛاہ چھُ، تاکہِ ژٕ پرزناوکھ حضرت نبی اکرم صلی اللہ علیہ وسلم کیٛاہ چھُ۔ مگر اَسہِ ترٛوو یہِ قرآن یک طرف۔ ترٛوو حض کِنہٕ نہ؟ یۄس محنت أسۍ دُنیٲوی تعلیٖم پتہٕ پننٮ۪ن بچن چھِ دِوان، کیٛاہ سۄ محنت چھا أسۍ قرآنی تعلیٖم پٮ۪ٹھ دِوان کِنہٕ نہ؟ دِوان چھا؟ بہٕ وَنہٕ اکھ کتھ، یہِ چھِ کتھ صحیح پہم، مےٚ کٔرۍزیو معاف، وَنٕنۍ چھُ ضروٗری۔ بہٕ اوسُس یہِ پننہِ جایہِ سمجھان، فیٖلِنٛگ کران۔ ترٛےٚ چیٖز چھِ وٕنکیٚنس مُسلمانن گۄبان۔ کٔژ چیٖز؟ مسجد کھنڈرن، امام کھنڈرن، درسگاہ فنڈ۔ یعنی امام سُنٛد فنڈ، قرآن پرناونُک فنڈ، مسجد آباد کرنٕچ فنڈ، یِم أسۍ جمع چھِ کران اجتمٲعی صوٗرتن منٛز۔ مسجد چھِ اَسہِ بناوٕنۍ، اتھ خٲطرٕ چھِ أسۍ گرٕ پتہٕ گرٕ رقم جمع کران۔ سٲری چھا دِوان؟ چھا دِوان سٲری؟ الا ماشاء اللہ۔ دِوان چھِ یا أڑۍ چھِ واریاہ وقت دِوان، گۄبان چھُ مگر واریاہ گۄبان۔ یہِ رۄپیہِ 100 چھُ، امام صٲبُن رۄپیہِ 100 گۄبہِ، قرآن پرناون وٲلۍ سُنٛد رۄپیہِ 100۔ مگر ییٚمہِ ساتن یِہوٚے رۄپیہِ 100 آسہِ نا صُبحٲے کڑُن فور سکیر اننہٕ خٲطرٕ، سِگریٹ ڈٔبۍ یی، تتھ کیٛاہ چھُ کرُن؟ زالُن تہٕ نار دیُن تتھ رۄپیہِ 100 چھُ، تی چھُنا کرُن؟ سُہ رۄپیہِ 100 نیرِ یکدم چندٕ منٛز۔ مگر یِہوٚے رۄپیہِ 100 اگر پرٛژھوس مسجد پاکس کُن چھُ دیُن، یہِ نیریا؟ 10 لٹہِ یی أمِس خیال دِلس منٛز، تَلہ بہٕ وٕچھا یہِ مسجد کٔمِس چھُ، یِم لاگنا مسجد کِنہٕ نہ؟ درسگاہس خٲطرٕ چھُ دیُن۔ نہ، درسگاہ چھا پرناوان تہِ کِنہٕ نہ؟ دۄہے چھا یِوان مولوی صٲب کِنہٕ نہ؟ یہِ رۄپیہِ 100 کڑنہٕ وِزِ چھُ واریاہ دِل گۄبان، فوراً چھُ نیران۔ یِہوٚے رۄپیہِ 100 اگر فضوٗل کامہِ منٛز خرٕچ آسہِ کرُن، 2 سیکنڈن منٛز نیرِ۔ اور وجہ چھُ دینی تعلیٖم نِش دوٗر گژھنُک اکھ یِہوٚے ذٔریعہٕ۔ سون سکوٗل گژھِ اعلیٰ آسُن، سٲنۍ ایجوکیشن گژھِ اعلیٰ آسٕنۍ، تَمہِ پتہٕ سون کوچِنٛگ سینٹر گژھِ اعلیٰ آسُن۔ ییٚمہِ چیٖزٕچ فِکر چھُ ژےٚ تہٕ مےٚ ہمیشہِ آسان۔ قرآنِ پاک پرنہٕ خٲطرٕ ٹیٖچر چھا اعلیٰ کِنہٕ نہ؟ قرآنِ پاک پرنہٕ خٲطرٕ وقت چھا ژےٚ تہٕ مےٚ نِش کِنہٕ نہ؟ قرآنِ پاک سمجھاونہٕ خٲطرٕ اَسہِ جاے منتخب کرٕنۍ چھا کِنہٕ نہ؟ اَمہِ چیٖزُک چھُنہٕ تصورٕے مُسلمانن وٕنکیٚنس کٲنٛسہِ، نہ مےٚ تہٕ نہ تۄہہِ، کٲنٛسہِ مُسلمانس۔ مگر دُنیاہس پتہٕ پتن لٲگۍ أسۍ پروردگارن تِتھ پٲٹھۍ، اَسہِ گوٚو ٲخرت مُشِتھ، اَسہِ گوٚو ٲخرت۔ یہِ ژاو حُبِ دُنیا، حُبِ دۄن چیٖزن ہُنٛد محبت ییٚمہِ ساتہٕ دِلس منٛز ژاو، دُنیاہُک محبت، مالُک محبت۔ ییٚلہِ یِمن دۄن چیٖزن ہُنٛد محبت دِلس منٛز ژاو، رب العالمین سُنٛد محبت درٛاو نٮ۪بر۔ یِہے کتھ اوسُس بہٕ اوٚتام توے ونان کہِ وٕنکیٚنُک جوان یا وٕنکیٚنُک بُزرگ کیازِ چھُنہٕ مسجد پاکس منٛز یِوان؟ أمِس چھُ محبت درٛامُت رب سُنٛد، أمِس چھُ محبت درٛامُت حضرت نبی اکرم صلی اللہ علیہ وسلم۔ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، حبشُک روزن وول صحابی رسول، ییٚمۍ سرزمینس پٮ۪ٹھ گۄڈٕنیتھ اذان چھِ پٔرمٕژ، سرزمینس پٮ۪ٹھ گۄڈٕنیتھ، یہِ کُس چھُ؟ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ أمۍ سٕنٛز آواز ٲس بڑٕ خوٗبصوٗرت، زبردست اذان اوس پران۔ ییٚمہِ ساتن اذان بناونہٕ آیہِ، أکۍ صحابین وٕچھ خواب کہِ یِم یِم کلمات چھُ آسمانن منٛز فرشتہٕ پران۔ یہِ آو، أمۍ کوٚر صُبحٲے در خدمت جناب نبی اکرم، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وٕچھ از خواب یِم یِم کلمات۔ نبی اکرم صلی اللہ علیہ وسلم فرمونس، یِمے کلمات آسو أسۍ پران، لُکھ آسوکھ جمع کران نمازِ خٲطرٕ۔ توٚتانۍ اوس نہٕ اذان ہُنٛد کنسپٹ، اذان ٲس نہٕ کینٛہہ، ڈول، ڈف، باجہِ ٲسۍ وایان مُسلمان جمع کرنہٕ خٲطرٕ۔ اور بلال حبشیس آو حکم دِنہٕ، بلال، ژٕ کھس مسجد نبویس پٮ۪ٹھ، ژٕ دِ اذان۔ گویا روئے زمینس پٮ۪ٹھ چھُ گۄڈٕنِچ اذان کٔمۍ پٔرمٕژ؟ حضرت بلال حبشی رضی اللہ۔ ییٚلہِ أمۍ ایمان اوٚن نا حضرت نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ، أمِس پیوٚو واریاہ زیادٕ تکلیف، واریاہ زیادٕ سختی۔ گرم سیٚکہِ پٮ۪ٹھ تھووُکھ یہِ اَکہِ ساتہٕ۔ اور أمِس دِتُکھ واریاہ زیادٕ سزا۔ أمِس چھُ تَمہِ پتہٕ تہِ نبی سُنٛد ناو زبانہِ پٮ۪ٹھ نیران۔ یہِ چھُ تَمہِ پتہٕ وَنان، مےٚ چھُ کلمہٕ پوٚرمُت حضرت نبی اکرم، تُہۍ مےٚ کوٗتاہ تکلیف تہِ دِیِو، بہٕ نبی سُنٛد ناو مٔشراو نہٕ، بہٕ رۄب سُنٛد فرمان مٔشراو نہٕ۔ مےٚ چھُ ایمان اوٚنمُت رۄبس پٮ۪ٹھ، مےٚ چھُ ایمان اوٚنمُت حضرت نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ تُہۍ کوٗتاہ تکلیف تہِ دِیِو مےٚ۔ یہِ کیٛاہ اوس أمِس؟ یہِ اوس محبت۔ یہِ محبت اوس أمِس تکلیف برداشت کرناوان۔ یہِ محبت اوس أمِس تکلیف برداشت کرناوان۔ اگر نہٕ محبت آسہِ، تکلیف ہیٚکہِ نہٕ برداشت گٔژھِتھ۔ اکھ ناو چھُ حدیث چٮ۪ن کتابن منٛز واریاہ کم مِلان، حضرت عبداللہ ذوالبجادین رضی اللہ تعالیٰ عنہ۔ کیٛاہ چھُ ناو؟ حضرت عبداللہ ذوالبجادین۔ یِم واقعات بیان کرنُک غرض چھُ یہِ، تاکہِ تۄہہِ تہِ بڑِ رۄب سُنٛد محبت، تۄہہِ تہِ بڑِ حضرت نبی اکرم صلی اللہ علیہ وسلم سُنٛد محبت۔ یِم واقعات آسو گرِکٮ۪ن بٲژن منٛز ونان۔ حضرت عبداللہ ذوالبجادین رضی اللہ تعالیٰ عنہ، یہِ چھُ سُہ شخص ییٚمۍ ایمان اوٚن حضرت نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ نہ کوٚرنس مٲلۍ قبوٗل، نہ کوٚرنس ماجہِ قبوٗل، نہ کوٚر ہمسایو قبوٗل، نہ کوٚر رشتہٕ دارو قبوٗل۔ أمِس چھُ واریاہ زیادٕ تکلیف یِوان دِنہٕ۔ یوٗت تکلیف چھُنہٕ کٲنٛسہِ صحابیَس لوٚگمُت، یوٗت تکلیف أمِس حضرت عبداللہ ذوالبجادینس چھُ لگان۔ اَمہِ پتہٕ چھُ أمِس پنٕنۍ رشتہٕ دار، پنٕنۍ ہمساے، پنُن مول موج پلو نٮ۪بر کڑان، بالکل چھُ برہنہ کران۔ تمہِ پتہٕ چھُس لایان، تمہِ پتہٕ چھُ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ نجاست ملان، تمہِ پتہٕ چھُ أمِس واریاہ زیادٕ تکلیف یِوان دِنہٕ۔ یہِ چھُ تمہِ پتہٕ تہِ ونان، بہٕ ترٛاون نہٕ پیغمبر، بہٕ ترٛاوٕ نہٕ رۄب سُنٛد دیٖن، بہٕ ترٛاوٕ نہٕ کلمہٕ کینٛہہ۔ مےٚ چھُ رۄبس پٮ۪ٹھ ایمان اوٚنمُت، مےٚ چھُ ایمان اوٚنمُت حضرت نبی اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ أمِس یُتھُے پلو نٮ۪بر کٔڑِتھ، یہِ گوٚو پوٗرٕ ہیٚرِ بۄن جسمہٕ منٛز برہنہ۔ تمہِ پتہٕ چھِ أمِس لایان۔ أمِس چھُ واریاہ زیادٕ شرم محسوٗس گژھان۔ یہِ ہیٚکہِ سُہ سمجھِتھ، ییٚمِس مین بازرس منٛز پلو یِن کڑنہٕ، تمہِ پتہٕ لاینہٕ یِنس، تمہِ ساتہٕ کوٗتاہ تکلیف گژھِ، یہِ ہیٚکہِ سُہ سمجھِتھ، ییٚمِس سۭتۍ یہِ واقعہ پیش چھُ گژھان۔ امہِ پتہٕ چھِ أمِس موج پنٕنۍ یہِ ژادر دِوان، دپان چھِس، میانہِ گوٚبرا، نیر دفع گژھ ییٚمہِ گرٕ منٛز، نیر ژل ییٚمہِ گرٕ منٛز، مےٚ دیٖزٮ۪ن پنُن بُتھ ہٲیزٮ۪ن مےٚ۔ یِہوٚے عبداللہ چھُ پنٕنۍ یہِ ژادر ژٹان، اکھ حصہٕ چھُ پننِس پردس پٮ۪ٹھ لاگان، بیٛاکھ چھُ پھیٚکٮ۪ن پٮ۪ٹھ نٲلۍ ترٛاوان۔ ژلان ژلان چھُ واتان یہِ در خدمت حضرت جناب نبی اکرم۔ واریاہ زارو قطار چھُ ودان، کران چھُ، یا محمد بن عبداللہ، اے میانہِ پیغمبر، ژٕ چھُکھ نا وٕچھان مےٚ کُس حال کوٚرُکھ؟ مےٚ پلو تام ژٔٹِکھ، مےٚ نجاست مژٕکھ جسمس پٮ۪ٹھ۔ کمہِ باپتھ؟ نبیَس پٮ۪ٹھ ایمان اننہٕ باپتھ، رۄب کُن ماننہٕ باپتھ مےٚ یوٗتاہ تکلیف دِتُکھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم چھُ یِمن فرمان، پکھ ژٕ یہِ مےٚ سۭتۍ۔ نبی علیہ الصلوۃ والسلام چھُ نیران فتوحاتن۔ اتہِ چھُ یِہوٚے عبداللہ ذوالبجادین شہید گژھان۔ کیٛاہ چھُ گژھان؟ کینٛہہ دۄہ چھُ أمۍ آسان ایمان اوٚنمُت، مگر پوٗرٕ دُنیا چھُنہٕ وَنان مےٚ چھُ ایمان اوٚنمُت۔ کٲنٛسی چھُنہٕ آسان پَے، خٲلی مٲلِس ماجہِ۔ بنٛد کمرس چھُ نٮ۪ماز پران، بنٛد کمرس چھُ تلاوت کران، بنٛد کمرس منٛز چھُ عبادت کران، مگر یُتھُے گرِکٮ۪ن پَے چھُ لگان عبداللہن چھُ ایمان اوٚنمُت، أمِس چھُ تکلیف دِوان۔ کیٛاہ یہِ تکلیف ژےٚ تہٕ مےٚ لوٚگا زانٛہہ ایمان کہِ بدولت؟ زٕہٕنۍ نہٕ۔ کیٛازِ اَسہِ مِلیو یہِ دیٖن وراثتی دیٖن، اَسہِ آیہِ نہٕ اَمِچ قدر۔ اگر ژےٚ تہٕ مےٚ اَمہِ دیٖنٕچ قدر آسہِ ہے، واللہ عظیم، یوٗت دوٗر گژھو نہٕ أسۍ دیٖنِ اسلام نِش۔ ییٚمِس عبداللہ ذوالبجادینس پرٛژھِو، دیٖن کیٛاہ گوٚو، ایمان اَنُن کیٛاہ گوٚو، اسلام کیٛاہ گوٚو، ییٚمہِ ساتہٕ یہِ شہیٖد گژھان چھُ، حضرت نبی اکرم صلی اللہ علیہ وسلم چھُ پنٕنۍ ژادرِ مبارک أمِس کفنہٕ ترٛاوان۔ دپان چھُ، عبداللہ ذوالبجادین، یہِ چھُ سُہ شخص ییٚمہِ ایمان کہِ بدولت یوٗت تکلیف تُل۔ آز پیوٚو أمِس لقب ذوالبجادین، دو نور والا، دو نور، رۄبن کٔرۍ أمِس زٕ نوٗر عطا۔ أمِس صحابیَس چھُ غسل پانہٕ دِوان حضرت نبی اکرم، قبرِ منٛز تہِ چھُس پانہٕ ترٛاوان۔ پتہٕ چھُ واریاہ زارو قطار حضرت نبی اکرم صلی اللہ علیہ وسلم ودان۔ یہِ چھُ سُہ شخص ییٚمۍ میٲنِس ایمانس پٮ۪ٹھ یوٗت تکلیف تُل۔ اَسہِ گژھن یِم صحابی مٔشِتھ گژھٕنۍ۔ چلو، صحابی سُنٛد واقعہ ترٛٲوِتھ، بہٕ یِمہٕ نزدیٖک۔ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ، زانو نا؟ زانو نا؟ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ۔ یہِ کتیُک اوس؟ یہِ چھُ ہمدان پٮ۪ٹھ آمُت۔ یہِ چھُ ہمدان وعدٕ کران پننہِ ماجہِ، مےٚ چھُ فلٲنۍ شہرس منٛز گژھُن۔ یہِ چھُ 700 سادات ہٮ۪تھ یِوان یتھ ہندوستانس منٛز، یتھ برِ صغیرس پٮ۪ٹھ۔ أمِس کوٗتاہ تکلیف آسہِ لوٚگمُت تتہِ پٮ۪ٹھ یور تام یِوان یِوان، کوٗتاہ سٹرگل آسہِ أمۍ کٔرمٕژ زندگی، أمۍ سٕنٛز راتھ کتہِ، أمۍ سُنٛد دۄہ کتہِ۔ تمہِ باوجوٗد چھُ یہِ تکلیف تُلنہٕ باوجوٗد واتان یتھ سٲنِس برصغیرس منٛز، یتھ سٲنِس شہرس منٛز چھُ واتان، تاکہِ دین اسلامُک ناو بُلند کرنہٕ خٲطرٕ۔ آز چھِ أسۍ أمِس سٲری پران، امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ۔ یہِ بنیو نہٕ میر سید علی ہمدانی یِتھَے کٔنۍ۔ اتھ پتہٕ چھُ محنت، اتھ پتہٕ چھُ محنت۔ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ یُتھُے پرنہٕ درٛاو، ماجہِ چھِ أمۍ سٕنٛزِ بندِ منٛز پونٛسہٕ تھٲومٕتۍ گٔنٛڈِتھ۔ اور سۭتۍ چھِس ونان، سٲنِس مُلکس منٛز چھُ ڈکیتی، ژوٗر چھُ، ژےٚ ما لوٗٹنَے؟ اگر کُنہِ جایہِ کانٛہہ نفر سمکھے، وَن سا ژےٚ منٛز کیٛاہ چھُ؟ سیوٚد ؤنۍزٮ۪کھ، اَپُز ؤنۍزٮ۪ن، أمِس چھِ موج نصیحت کران، اَپُز ؤنۍزٮ۪ن، أمِس چھُ ڈاکوٗ وَتہِ پٮ۪وان، دَپان چھُس، کیٛاہ چھی؟ دوٚپنَس، مےٚ چھِ پونٛسہٕ۔ کَتہِ چھی؟ دوٚپنَس، أنٛدرٕ۔ یہِ چھُ اَکہِ اَکہِ آنہٕ یِم پونٛسہٕ کَڑان دِوان چھُ۔ أمِس چھِم ژوٗر وَنان، ژٕ ہٮ۪کہٕ اَپُز تہِ ؤنِتھ۔ دوٚپنَس، مےٚ چھِ ماجہِ تربیت کٔرمٕژ، گوٚبرا سورُے کینٛہہ کٔرۍ زِ برداشت، اَپُز ؤنۍزِ۔ تَوَے ووٚن نہٕ مےٚ اَپُز۔ یِمو ژوٗرو ترٛوو یَلہٕ۔ دوٚپہَس، اچھا، ژےٚ کیٛازِ ووٚنُتھ نہٕ اَپُز؟ پوٚز کیٛازِ ووٚتُن؟ دوٚپنَس، مےٚ چھُ تٔمِس پروردگارَس بُتھ دیُن۔ مےٚ چھُ تٔمِس پروردگارَس، مےٚ چھُ تٔمِس جواب دیُن۔ ییٚمۍ تُہۍ تہِ پٲدٕ کٔرنو، ییٚمۍ بہٕ تہِ۔ ژوٗرو ترٛوو یہِ یَلہٕ۔ دوٚپہَس، أمِس معصوٗم بچس چھِ پروردگار سٕنٛز پہچان گٔمٕژ، مگر اَسہِ ہٹا کٹا جوانن گٔے نہٕ وُنہِ رۄب سٕنٛز پہچان۔ یِمو ترٛوو یَلہٕ۔ أسۍ چھِ وٕنکیٚنس قسم کران پانٛژن پونٛسن ہٕنٛدِ بدلہٕ۔ یہِ چھُ امیر کبیر زُو پنُن پیش کران، مگر اَپُز چھُنہٕ ونان، اَپُز چھُنہٕ ونان کینٛہہ۔ یِہوٚے بنیو امیر کبیر میر سید علی ہمدانی رحمۃ اللہ۔ گویا اَسہِ اگر تربیت بچن کرو امہِ اعتبار، والدین گژھن اتھ پٮ۪ٹھ کھڑا۔ وٕنکیٚنس ہٮ۪کن نا اولیاء پٲدٕ گٔژھِتھ، وٕنکیٚنس ہٮ۪کن نا مفسر پٲدٕ گٔژھِتھ، وٕنکیٚنس ہٮ۪کن نا قرآن پرن وٲلۍ، زبٲنی یاد تھاون وٲلۍ پٲدٕ گٔژھِتھ۔ وٕنکیٚنس تہِ گژھن۔ کٔرِو کوٗشِش، انشاءاللہ۔ کوٗشِش کرو۔ یِمن بچن پٮ۪ٹھ أسۍ دُنیٲوی اعتبار کوٗشِش چھِ کران، گژھ کر از ارادٕ مسجد پاکس منٛز بِہِتھ۔ دپ، انشاءاللہ الرحمن، میون بچہٕ گژھِ 10th پاس تہِ کرُن، 10th برونٛہہ گژھِ حٲفظ تہِ بنُن۔ انشاءاللہ، ژٕ وٕچھ تار دِیا پروردگار کِنہٕ نہ۔ کر ارادٕ، انشاءاللہ۔ ژٕ وٕچھ تار دِیا رۄب کِنہٕ دی، انشاءاللہ۔ ارادے جن کے پختے ہوں۔ ارادٕ چھُ پۄختہٕ کرُن۔ درسگاہ سوزُن دۄن ٹایمن بچہٕ۔ اوٚتانۍ اگر دِگرٕ پتہٕ اوس گژھان، صُبحٲے بانگہِ وِزِ تُلُن، تکلیف دِموس، گوٚبرا وۄتھ۔ قبرِ ہٕنٛدِ عذاب کھۄتہٕ سخت عذاب چھُنہٕ کٕہٕنۍ۔ صُبحٲے وۄتھ اوٚڑ گٲنٛٹہٕ پانس سۭتۍ پکناو مسجد منٛز۔ یوٚتانۍ اذان گژھِ، یوٚتانۍ نماز، یوٚتانۍ پانس برونٛہہ کنہِ کرناوُن قرآنِ پاک یاد۔ أتی بوزُس۔ ژٕ وٕچھ حافظ بنیا کِنہٕ نہ۔ انشاءاللہ بنہِ۔ حافظ تہِ بنہِ، ڈاکٹر تہِ بنہِ۔ حافظ تہِ بنہِ، انجینئر تہِ بنہِ۔ حافظ تہِ بنہِ، پروفیسر تہِ بنہِ۔ حافظ تہِ بنہِ، IAS تہِ بنہِ۔ حافظ تہِ بنہِ، KAS تہِ بنہِ۔ حافظ تہِ بنہِ، یہِ بنہِ دُنیاہُک بوٚڑ بار ساینٹسٹ تہِ انشاءاللہ۔ مگر دیٖن گژھِ آسُن برونٛہہ برونٛہہ۔ دیٖن گۄڈٕ، دُنیا پتہٕ۔ دیٖن گۄڈٕ۔ اگر أسۍ یژھان چھِ سون یہِ دیٖنِ اسلام گژھِ برونٛہہ کُن پکُن، ڈاکٹرس نِش چھِ سٲری گژھان، سانہِ ماجہِ بیٚنہِ چھِ زیادٕ پہم گژھان۔ ییٚمہِ ساتہٕ ڈاکٹرن نِش یہِ موج بیٚنہِ اژان چھِ، بعضے اوقات چھِ أمِس پنٕنۍ پلو تہِ پٮ۪وان نٮ۪بر کڑٕنۍ، چھا کِنہٕ نہ؟ أمِس چھُ پٮ۪وان ڈاکٹرس ستر تہِ ہاوُن۔ تُہۍ کٔرِو اِمیجِن پننہِ جایہِ، اگر یہِ ڈاکٹر بے دیٖن اوس، سانہِ ماجہِ بیٚنہِ کیٛاہ بنہِ؟ سمجھُن چھُ۔ کیٛاہ بنہِ تَمہِ ساتہٕ سانہِ ماجہِ بیٚنہِ؟ چھِنا کتھ صحیح؟ وۄنۍ اگر یِہوٚے ڈاکٹر دیٖن دار اوس، تیٚلہِ چھِ چٲنۍ تہِ بیٚنہِ، میٲنۍ بیٚنہِ محفوٗظ۔ چھا محفوٗظ؟ اگر ٹیٖچر، ییٚمِس ٹیٖچرس نِش أسۍ یوٗت اعتماد کٔرِتھ پنٕنۍ کوٗر چھِ پرنہِ سوزان، اگر یہِ ٹیٖچر ایٖماندار اوس، دیٖندار اوس، تیٚلہِ چھِ چٲنۍ تہٕ میٲنۍ بٔچی محفوٗظ۔ اگر نہٕ یہِ دیٖندار اوس، تیٚلہِ چھا سٲنۍ بٔچی محفوٗظ؟ گویا اگر أسۍ یژھان چھُ ہر کُنہِ ڈپارٹمنٹس منٛز گژھِ آسُن شخص دیٖندار، تیٚلہِ چھِ پنٕنۍ بچہِ دیٖندار بناونٕچ کوٗشِش۔ ڈاکٹر تہِ چھُ یِمنٕے بنُن، انجینئر تہِ یِمنٕے بنُن، پروفیسر تہِ یِمنٕے بنُن، IAS تہِ یِمنٕے بنُن، KAS تہِ یِمنٕے بنُن، انجینئر تہِ یِمنٕے بنُن، انسپیکٹر تہِ یِمنٕے بنُن، DC تہِ یِمنٕے بنُن، DIG تہِ یِمنٕے بنُن۔ اگر یِم دیٖندار بنن، تُہۍ وٕچھِو سٲنِس علاقس منٛز کُتھ فضا یی۔ یِیا فضا کِنہٕ نہ؟ بعضی اوقات چھُ سون معاملہٕ کٲنٛسہِ نِش گژھان، دپان تتہِ چھُ SHO، DC صٲب، DSP صٲب، SSP صٲب بڑٕ دیٖندار، بڑٕ نیک، سُہ حظ اصل پٲٹھۍ کتھ کران۔ تٔمِس کیٛاہ آسان؟ تٔمِس آسان تِژھٕے تربیت۔ کُنہِ ساتن کانٛہہ وٕچھنہٕ سۭتی ونان، سُہ ٲسِن ترٛاو، چون کیس مۄکلاو بہٕ ییٚتی۔ سُہ گۄڈٕ کران ساسس ڈِمانڈ، سٲری نہٕ، أڑۍ۔ اڑٮ۪ن چھُ خوفِ خۄدا۔ تمہِ پتہٕ چھِ ونان، دپان، وٕچھ سا، دُنیا تہِ گوٚو تہٕ دیٖن تہِ گوٚو، جان تہِ گوٚو، مال تہِ گوٚو۔ یہِ چھِ دیٖندارس صفت۔ کرٕ وۄنۍ انشاءاللہ کوٗشِش۔ فرمو جناب نبی اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتن ملک الموت یِوان چھُ انسان سُنٛد روح قبض کرنہٕ خٲطرٕ، بخاری شریفس منٛز چھُ ٲخری احادیثن منٛز، ییٚمہِ ساتن ملک الموت یِوان چھُ، یہِ چھُ گۄڈٕنیتھ انسانس ہیٚرِ بۄن نظر تراوان۔ یہِ چھُ آسان رۄبن أمِس اتھارٹی دِژمٕژ، ژےٚ چھُے أمۍ سُنٛد روح قبض کرُن۔ تمہِ پتہٕ چھُ أمِس یہِ فرشتہٕ جسمس پٮ۪ٹھ تھپھ تراوان۔ یہِ چھُ آسان پننیو چشمو وٕچھان، یہِ آو سفید پۄشاک لٲگِتھ فرشتہٕ مےٚ نِش، أمۍ کٔر مےٚ تھپھ۔ یُتھُے یہِ تھپھ أمِس کھۄرس چھُ کران، أمۍ سُنٛد کھۄر چھُ واریاہ کمزور گژھان۔ کیٛاہ چھُ گژھان؟ واریاہ کمزور۔ تمہِ پتہٕ چھُ یہِ روح أمِس لاگان کڑُن۔ یوٚتام یہِ نصفہٕ جسمس پٮ۪ٹھ واتان چھُ، أمِس چھُ باسان نصف جسم گوٚو مےٚ کمزور، یعنی یہِ چھُنہٕ ہٮ۪کان حرکت کٔرِتھ۔ اور حدیث پاکس منٛز چھُ أتھۍ سۭتۍ کہِ یہِ شخص چھُ آسان وٕچھان، مےٚ برونٛہہ کنہِ چھُ مول تہِ، مےٚ برونٛہہ کنہِ چھُ موج تہِ، مےٚ برونٛہہ کنہِ چھِ اولاد تہِ، مےٚ برونٛہہ کنہِ چھِ سٲری۔ یہِ چھُ یژھان کرٛٮ۪کہٕ دِنۍ، میانہِ باب صٲبا، میانہِ موجی، میانہِ گوٚبرا، مےٚ کر تھپھ۔ مگر ییٚمۍ سٕنٛز یہِ کرٛٮ۪کہٕ چھُنہٕ بوزان، کیٛازِ یُتھُے أمِس ملک الموت تھپھ چھُ ترٛاوان، أمِس چھُ گۄڈٕنیتھٕے زبانہِ ہُنٛد کنیکشن یِوان ختم کرنہٕ، تاکہِ ژٕ گوٚژھکھ نہٕ کتھ ہٮ۪کُن کٔرِتھ۔ یُتھُے أمِس جسمس تھپھ چھِ پٮ۪وان، یہِ چھِ نقل و حرکت بنٛد کران، یہِ چھُ پتہٕ آسان أچھو سۭتۍ وٕچھان۔ أمِس چھُ عموٗماً گژھِ وٕچھُن، ییٚمہِ ساتَن کانٛہہ چھُ مَران، تٔمِس چھُ آسان أچھ ہیوٚر کُن، بۄن کُن چھُنہٕ آسان۔ یہِ چھُ آسان وٕچھان ژۄپٲرۍ، یہِ والد صٲب تہِ چھُ ییٚتٮ۪تھ، موج تہِ چھِ ییٚتٮ۪تھ، بوے تہِ چھُ ییٚتٮ۪تھ، اولاد تہِ چھُ ییٚتٮ۪تھ، مےٚ چھُ کُس تام تھپھ کٔرِتھ زُو کڑان، مےٚ کیٛازِ چھُنہٕ کانٛہہ تھپھ کران، مےٚ کیٛازِ چھُنہٕ کانٛہہ بچاوان؟ مگر یہِ چھُ آسان أنٛدرۍ کِنۍ کرٛٮ۪کہٕ دِوان، میانہِ باب صٲبا، میانہِ موجی، میانہِ بیٚنی، میانہِ گوٚبری، مےٚ بچاو تہٕ یہِ کُس آو؟ مگر أمۍ سٕنٛز کرٛٮ۪کھ چھُنہٕ بوزان، أمِس چھُ آسان ملک الموتن تھپھ ترٲومٕژ۔ یہِ چھُ وٕچھان آسان، یہِ ملک الموت کِتھ کٔنۍ چھُ مےٚ روح قبض کران۔ یہِ سمجھو، اکھ انسان چھُ زندٕ، تمہِ پتہٕ چھُ أمِس زندٕ انسانس أنٛدرٕ بۄکہٕ وٕٹھ کڑٕنۍ، أمِس چھُ کرٛیٚہن ماز کڑُن، أمِس چھُ شوٗش کڑُن، أمِس چھُ دِل کڑُن۔ اکھ شخص آو، أمۍ لگٲو أمِس سیوٚدُے پنجہِ سیٖنس پٮ۪ٹھ، اور یہِ چھُ أمِس لاگان دِل کڑُن، یہِ چھُ أمِس کرٛیٚہن ماز لاگان کڑُن۔ یہِ کۭژاہ کرٛٮ۪کہٕ دی؟ یِتھَے کٔنۍ چھُ اِنسان سُنٛد روح کڑُن اِنسان سٕنٛدِ جسمہٕ منٛز۔ یہِ کۭژاہ کرٛٮ۪کھ آسہِ دِوان؟ أمِس کیٛاہ آسہِ گژھان؟ یوٗت تکلیٖف اِنسانس گژھان چھُ روح قبض کرنہٕ وِزِ، یوٗت تکلیٖف چھُنہٕ زندگی منٛز کُنی ساتہٕ گژھان۔ مگر زانہِ سُہ، ییٚمِس ملک الموت حٲضِر گوٚو۔ گوٚو، یوٗت تکلیٖف چھُ گژھان۔ تَمہِ پتہٕ چھُ أمِس شخصس نظر آسان برابر کہِ ملک الموتن کوٚڑ میون روح، روح ہٮ۪تھ درٛاو یہِ ملک الموت۔ تَمہِ پتہٕ چھُ رشتہٕ دار یِوان، دوست اقارب یِوان، یِم چھِ أمِس کفن دفنٕچ تیٲری کران۔ یہِ چھُ آسان بالکل برابر محسوٗس کران کہِ مےٚ آو غسل دِنہٕ، مےٚ آو کفنہٕ لاگنہٕ، بہٕ آس پکناونہٕ، مےٚ یی قبرِ منٛز۔ حدیث پاکس منٛز چھُ فرمو جناب نبی اکرم صلی اللہ علیہ وسلم، اگر یہِ نیک صورت تہٕ سیرت آسہِ، یہِ چھُ کرٛٮ۪کھ دِوان۔ او افرادو، مےٚ پکنٲیِو قبرِ کُن جلدی، مےٚ پکنٲیِو قبرِ کُن۔ کیازِ؟ أمِس چھُ نظرِ یِوان، فرشتہٕ چھِ میٲنِس انتظارس۔ مےٚ ویلکم کرنہٕ خٲطرٕ چھُ رۄبن فرشتہٕ تھٲومٕتۍ۔ أمِس چھُ جنتُک دروازٕ یَلہٕ یِوان کرنہٕ۔ یہِ چھُ سورُے آسان چشمو وٕچھان۔ مےٚ خٲطرٕ چھُ جنت آمُت سجاونہٕ۔ اور اگر یہِ، استغفر اللہ، اگر یہِ جہنمی اوس، اللہ تعالیٰ کٔرِن حفاظت، اگر یہِ گۄناہ گار اوس، اگر یہِ بدصوٗرت اوس، یہِ چھُ کرٛیکھ آسان دِوان، مےٚ مہ پکنٲیِو اور کینٛہہ، رُکِو مےٚ، ترٛٲیِو ییٚتنَسَن، اور مہ نِیِو مےٚ، کیٛازِ أمِس چھُ یِوان جہنمُک دروازٕ ہاونہٕ، أمِس چھِ یِوان تِم فرشتہٕ ہاونہٕ، یِم ہانکلہٕ تہٕ ڈنڈٕ کُنڈٕ ہٮ۪تھ چھِ آسان انتظارس، یہِ کر واتہِ اَسہِ برونٛہہ کنٮ۪تھ، یہِ ترٛاوون نہٕ آز۔ بالآخر چھُ أمِس قبرِ منٛز ترٛاوان۔ اللہ تعالیٰ کٔرِن حفاظت۔ فرمو حضرت نبی اکرم، ٲخرتیو منزلو منٛز چھِ ساروی کھۄتہٕ گۄڈٕنِچ منزل قبر۔ یُس شخص امہِ قبرِ ہٕنٛدِ سختی عذاب نِش بچاو، سُہ بچاو تمام منزایو نِش۔ اور یُس یتھ منزل منٛز پھسیاو، سُہ پھسیاو ہر کُنہِ جایہِ۔ توے ٲسۍ پرٲنۍ کران، میانہِ پروردگار، قبرِ ہٕنٛدِ عذاب نِش نجات، قبرِ ہٕنٛدِ عذاب نِش نجات۔ یُتھُے أمِس شخصس وُنہِ قبرِ منٛز ترٛاوان، یہِ چھُ آسان محسوٗس کران، بہٕ تھووس قبرِ منٛز، وۄنۍ ترٛاوان مےٚ پٮ۪ٹھ میٚژ۔ احادیثن منٛز چھُ برابر چھُ یہِ پننیو کنو آسان بوزان، مےٚ یۄس میٚژ آیہِ ترٛاونہٕ، یہِ کٕمو افرادو ترٛٲو، تَمہِ پتہٕ یُتھُے یہِ میٚژ ترٛٲوِتھ گرٕ کُن چھُ نیران، یِمن بوٗٹن ہٕنٛز آواز چھُ یہِ قبرِ منٛز پرزناوان، تِم درٛاے، یِمو ترٛووہس بہٕ ییٚتی۔ یُس شخص وُنیُک تام یتھ گُمانس منٛز اوس پروردگارس چھُنہٕ جواب دیُن، أمِس ییٚمہِ ساتن قبرِ منٛز حساب لگہِ، توے چھُس ونان، تو ادھر ادھر کی بات نہ کر، یہ بتا کہ قافلہ، مجھے رہزنوں سے تیری رہبری کا سوال ہے۔ وُنہِ چھُ أمِس رۄب سٕنٛز قۄدرتُک سوال۔ وُنہِ چھُ أمِس کٔمۍ سُنٛد سوال؟ رۄب سٕنٛز قۄدرتُک۔ تو مان یا نہ مان، یوٚتتھ تانٮ۪تھ ژےٚ زندگی اوسُے شاہ کھسان تہٕ وسان، توٚتانۍ اوسُکھ ژٕ پننِس عٲش و آرامس منٛز، توٚتانۍ اوسُکھ ژٕ ٹھاٹھ باٹھ زندگی گُزاران۔ وۄنۍ ییٚمہِ ساتن قرآنِ پاکن بیان کوٚر، "وما الحیاة الدنیا الا متاع"، او، یہِ زندگی چھُنہٕ پس کرن واجِنۍ، یہِ زندگی چھُنہٕ ساتھ دِنہٕ واجِنۍ کٲنٛسہِ، أمۍ چھُنہٕ کٲنٛسہِ وُنیُک تام وفا کوٚرمُت۔ أمۍ چھُنہٕ کٲنٛسہِ وُنیُک تام وفا کوٚرمُت۔ یِم وۄنۍ ونان چھِ، مےٚ چھُ زندگی سۭتۍ محبت، مےٚ چھُ دُنیاہَس سۭتۍ محبت، بہٕ روزٕ واریاہ ٹایمَس زِندٕ۔ قرآن چھُ أمِس فرمان، "وما الحیاة الدنیا الا متاع"، چند سیکنڈ کی کٲم، کینٛژن سیکنڈن ہٕنٛدِ خٲطرٕ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ قبرِ منٛز أمِس ترٛاوان چھُ، اللہ تعالیٰ کٔرِن حفاظت اَسہِ تمامن قبرِ ہٕنٛدِ سختی نِش۔ أمِس چھُ سوال و جواب گژھان۔ یہِ سوال و جواب دی سُہ شخص ییٚمۍ زندگی منٛز خداے صٲبٕنۍ اتباع آسہِ برابر کٔرمٕژ، ییٚمۍ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اتباع برابر آسہِ، ییٚمۍ رۄب سُنٛد فرمان برابر اوس مونمُت، أمِس باسن نہٕ یِم سوال و جوابات مُشکِل۔ مثلاً اکھ بچہٕ چھُ محنت کران، أمِس چھُ ایگزام دیُن، یُتھُے أمِس پیپر اتھس منٛز یِوان چھُ، أمۍ چھِ آسان ؤریَس محنت کٔرمٕژ، أمِس چھُ پیپر باسان واریاہ آسان۔ أمۍ کیٛاہ چھِ آسان کٔرمٕژ؟ محنت۔ سبجکٹ چھُ اَکُے، ٹیچر چھُ اَکُے، سیلبس تہِ چھُ یِہوٚے، اور کوسچن پیپر یی أتھۍ مُطٲبِق۔ أمِس چھُ پَے، یہِ سوال چھُ مےٚ پوٚرمُت فلٲنۍ چیپٹرس منٛز، یہِ سوال چھُ مےٚ فلٲنۍ ٹیچرن پرنومُت، یِہوٚے اَکُے سیلبس چھُ مےٚ۔ أمِس چھُ واریاہ آسان گژھان اَتھ جواب لیکھُن۔ اگر چٲنۍ تہٕ میٲنۍ زندگی قرآن و حدیثس مطٲبق گُزریمٕژ آسہِ، سون تمام امتحان چھُ قرآن پٮ۪ٹھ شروع گژھان، قرآن سٕے پٮ۪ٹھ چھُ اختتام۔ یِم فرشتہٕ سوال و جواب کرن، تِم کرن نہٕ آوُٹ آف سیلبس، تِم سوالات چھُ برابر من و عن سیلبسس تحت۔ اگر محنت سۭتۍ مےٚ آسہِ کٔرمٕژ، أسۍ ہٮ۪کو سوالن جواب۔ اگر نہٕ محنت آسہِ کٔرمٕژ، یہِ آسہِ اَسہِ پتہ، یہِ سوال چھُ اَسہِ فلٲنۍ دۄہ ٹیچرن پرنومُت، مگر جواب چھُنہٕ ہٮ۪کان لیکھِتھ، کیٛازِ یاد چھُنہٕ کوٚرمُت، یاد چھُنہٕ کوٚرمُت کینٛہہ۔ یِتھَے کٔنۍ چھُ ٲخرت کہِ امتحان اَسہِ برونٛہہ کنٮ۪تھ۔ اس لیے تیٲری چھِ کرٕنۍ۔ کروا انشاءاللہ؟ اللہ رب العالمین سٕنٛدِ طرفہٕ یِم احکامات اسہِ پٮ۪ٹھ نٲزِل گٔے، حضرت جناب نبی اکرم صلی اللہ علیہ وسلم یِم احکامات اسہِ دِتۍ، تِم احکامات چھِ تِتھے پٲٹھۍ اپناوٕنۍ، یِتھ کٔنۍ حکم دیُت پانہٕ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ قرآن پاک چھُ بیان فرمان، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم۔ اے انسان، بچاو پنُن پان تہٕ پنُن اہل و عیال تہِ کمہِ نِش؟ جہنمہٕ کہِ نارٕ نِش۔ وۄنۍ اگر انسان پنُن پان بچایہِ، پنُن عیال چھُنہٕ بچاونٕچ کوٗشش کران، یِہوٚے عیال بنہِ أمِس قیامتس منٛز جہنمُک ذٔریعہٕ۔ یِہوٚے عیال بنہِ۔ ییٚمہِ عیالہٕ خٲطرٕ یہِ دۄہ رات کُنُے کران، سُے عیال کیٛاہ بنہِ أمۍ سٕے خٲطرٕ؟ جہنمُک۔ اس لیے کوٗشش چھِ کرٕنۍ میانیو بزرگو، پنُن پان، پنٕنۍ زندگی، تمہِ پتہٕ چھُ خصوٗصی توجہ پننِس عیالس پٮ۪ٹھ دیُن۔ میون زُو، میون عیال کِتھ کٔنۍ لگہِ دیٖنس پتہٕ؟ ییٚمہِ ساتہٕ بچہٕ سکوٗل پٮ۪ٹھ گرٕ چھُ یِوان، أمِس چھُ آسان موبایل چلاونُک شوق زبردست۔ 7-8 گھنٹہٕ چھِ أمۍ آسان سکوٗلس منٛز گُزٲرمٕتۍ۔ تمہِ پتہٕ چھُ یہِ گرٕ یِوان، اتہِ چھُ آسان ممی یا آسٮ۪س دیٖدی یا آسہِ بھائی، یِمن چھُنہٕ موبایل۔ یہِ چھُ پیاران مول کر یِیہِ بہٕ رٹہٕ موبایل۔ مول چھُ مٔزوٗرۍ کرنہِ نیران، پریشان آسان، تھوٚکمُت، ژھیوٚنمُت آسان دۄہس۔ کٔمۍ سٕنٛدِ باپتھ؟ بچہٕ سٕنٛدِ باپتھ۔ بچہٕ تہِ بوزن اور والدین۔ تُہۍ وٕچھِو والدینن سۭتۍ چھا یہِ کتھ گژھان کِنہٕ نہ۔ یُتھُے بچہٕ شامن چھُنہ وٕچھان مول آو، یہِ چھُنہٕ مٲلِس پرٛژھان کینٛہہ، میانہِ بابا السلام علیکم، ژٕ ووتکھا گرٕ، کتہِ اوسُکھ دۄہس؟ یہِ چھُ أمِس ونان موبایل دِ۔ کیٛاہ دِ؟ یہِ چھُ گۄڈٕ أمِس کیٛاہ منٛگان؟ موبایل۔ یُتھُے أمِس موبایل اتھس منٛز یِوان چھُ، پتہٕ کٔرتن أمِس مول ساس آلو تہِ، موج کٔرتن أمِس آلو۔ یہِ چھا کٲنٛسہِ ہُنٛد آلو بوزان؟ یہِ چھا کٲنٛسہِ ہُنٛد آواز بوزان؟ کیٛازِ؟ أمۍ سٕنٛدِس اتھس منٛز کیٛاہ چھُ؟ مٲلۍ سُنٛد آواز بوٗزا أمۍ؟ ماجہِ ہٕنٛز کرٛٮ۪کھ بوٗزا أمۍ؟ کیٛاہ گٔژھتن، مگر أمِس چھُنہٕ توجہ اوٚتام آسان یِمن کُنتھ۔ وجہ کیٛازِ؟ أمۍ سٕنٛدِس دِلس منٛز ژاو وٕنۍ کٔمۍ سُنٛد محبت؟ موبایلُک۔ مٲلِس ماجہِ ہُنٛد محبت۔ وۄنۍ کر ژٕ أمِس پٮ۪ٹھ لاکھ کوٗشِش تہِ، گوٚبرا موبایل ما چلاو، مگر یہِ گوٚبُر چھُنہٕ ماننہٕ خٲطرٕ تیار۔ 10تھس تام چھُ أمِس مٲلِس ماجہِ ہُنٛد موبایل چلاوُن۔ 10تھ کوٚر أمۍ پاس، اگر نہٕ أمِس مٲلۍ موبایل دیُت، ماجہِ موبایل دیُت، یہِ چھُ وٕنۍ سوسایڈ کرنہٕ خٲطرٕ تیار، مےٚ أنِو گۄڈٕ موبایل۔ یہِ چھُ لڑٲے کرنہٕ خٲطرٕ تیار۔ وجہ کیٛاہ چھُ؟ أمۍ سٕنٛدِس دِلس منٛز چھُ محبت ژامُت کمیُک؟ مٲلِس ماجہِ ہُنٛد محبت درٛاو نا۔ وۄنۍ چھُ سمجھُن، أمِس بچس کِتھ کٔنٮ۪تھ مِلہِ مٲلۍ سُنٛد محبت، ماجہِ ہُنٛد محبت، تتھ چھُ وجہ۔ یہِ چھُ سمجھُن وۄنۍ والدینن۔ مول موج آو گرٕ، أمِس چھُ فون یوٗز کرُن، أمِس چھُ کانٛہہ چیٖز ایپ استعمال کرٕنۍ، بچس برونٛہہ کنہِ چھُنہٕ فون استعمال کرُن، أمِس چھُ بچس سۭتۍ کتھ باتھ کرٕنۍ۔ یوٗتاہ یہِ وقت پننِس بچس دِیہِ، بچہٕ سُنٛد محبت مِلہِ أمِس۔ یوٗتاہ یہِ وقت پننِس بٲژس دِیہِ، أمِس محبت مِلہِ اورٕ۔ یِم بچہٕ گژھن نہٕ دٔچھُن کھووُر کِہیٖنۍ، یِم روزن أمۍ سٕنٛدسٕے ٹچس منٛز۔ ییٖتِس ٹایمس یہِ بچن منٛز کتھ کرِ، تیٖتِس ٹایمس چھُ أمِس بچن پننِس مٲلِس ماجہِ کُن توجہ۔ یُتھُے مول موج توجہ ہٹایہِ، بچہِ تہِ بگڑِ۔ اور سمجھُن چھُ برابر چھُ یِتھے کٔنٮ۪تھ رۄب سٕنٛز قۄدرت ژےٚ تہٕ مےٚ پٮ۪ٹھ۔ یُتھُے أسۍ نمازن ہُنٛد قریب چھِ یِوان، سجدس قریب چھِ یِوان، رۄب سُنٛد تمام توجہات چھُ ژےٚ تہٕ مےٚ پٮ۪ٹھ آسان۔ رۄب سٕنٛز عنایت چھُ ژےٚ تہٕ مےٚ پٮ۪ٹھ آسان۔ یُتھُے أسۍ نمازِ نِش دوٗر چھِ یژھان گژھُن، رۄب چھُ پننہِ رحمتہِ نِش اَسہِ رژھ رژھ دوٗر۔ یوٗتاہ أسۍ پتہٕ رۄب سٕنٛدِ گرٕ نِش، رۄب سٕنٛدِ سجدٕ نِش دوٗر گژھو، پروردگار چھُ تیوٗت پننہِ رحمتہِ نِش اَسہِ دوٗر کران۔ یوٗت أسۍ قریب یِمو، تیوٗت چھُ پروردگار اَسہِ پانس قریب۔ یہِ چھُ وۄنۍ ژےٚ تہٕ مےٚ تانٮ۪تھ، أسۍ کوٗتاہ قرب یژھو رۄب سُنٛد حٲصِل کرُن۔ وجہ چھُ یُتُے، رۄب سٕنٛز اتباع، حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اتباع، یِمن چیٖزن اندر اگر ژٕ تہٕ بہٕ زندگی گُزارو، یِہوٚے چھُ کامیاب زندگی۔ اور أتھۍ کامیاب زندگی منٛز چھُ چون تہٕ میون حساب۔ وۄنۍ چھُ ژےٚ تہٕ مےٚ تانٮ۪تھ رۄب سٕنٛز اتباع تہِ، حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اتباع تہِ دُنیاہَس منٛز کرٕنۍ۔ اَمہِ غرضہٕ کہِ رۄبن یۄس زندگی دِژ، یہِ چھُ تٔمۍ سُنٛد امانت، یہِ چھُ حق رۄب سُنٛد۔ اور یہِ امانت گُزارنہٕ پتہٕ چھُ اَسہِ رۄبس جواب دیُن یِمن چیٖزن ہُنٛد، یۄس زندگی رۄبن عطا کٔر۔ اتھ چھُ امتحان دیُن۔ گویا رۄبس چھُ وۄنۍ حق حٲصِل، سُہ ہیٚیہِ ژےٚ تہٕ مےٚ امتحان۔ گژھِ نا ہیوٚن؟ اور کھوژُن کیٛاہ چھُ اتھ منٛز؟ رۄبس چھُ امتحان دیُن، مگر پریشٲنی چھِ یتھ چیٖزس پٮ۪ٹھ کہِ ییٚمہِ اعتبار اسہِ اعمال کرِ۔ اگر سخت امتحان رب العالمینن ہیوٚت پننہِ عملہِ اعتبار، یۄس ژےٚ زندگی مےٚ عطا کٔرمے، تمیُک حساب چھُے ژےٚ من و عن دیُن، کیٛاہ أسۍ ہٮ۪کوا سُہ حساب دِتھ کِنہٕ نہ؟ وُنہِ چھُ ییٚتنَس غور و خوض کرُن پانس تہِ مےٚ منٛز کہِ رۄبن یۄس زندگی عطا اسہِ کٔر، باضٲبطہٕ چھُ امیُک امتحان اسہِ رۄبس برونٛہہ کنہِ دیُن، تٔمِس چھِ تیٲری کرٕنۍ۔ توے کوٚر قرآنِ پاکن بیان، یۄس مےٚ آیت تلاوت کٔر، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" پرٛژھُن گژھِ علماہن، اگر نہٕ تۄہہِ علم آسہِ، معلوٗمات آسہِ۔ ہر کُنہِ چیٖزُک أکِس شخصس علم آسُن، یہِ چھُ نامُمکِن۔ کِنہٕ صحیح چھُ؟ نامُمکِن۔ کانٛہہ نتہٕ کانٛہہ لفظ، کانٛہہ نتہٕ کانٛہہ مسلہٕ، کانٛہہ نتہٕ کانٛہہ چیٖز ہیٚکہِ أکِس اِنسانس امہِ علمہِ نِش کمزوری ٲسِتھ۔ اور ہر کُنہِ چیٖزٕچ معلوٗمات أکِس اِنسانس منٛز آسٕنۍ، یہِ چھُ نامُمکِن۔ قرآنِ پاکن یُس انداز ییٚتٮ۪تھ بیان کوٚر، "فاسألوا أهل الذكر"، پرٛژھِو اہلِ علم حضراتن، "إن كنتم لا تعلمون"، اگر نہٕ تُہۍ زانان ٲسِو۔ گویا رۄبن یۄس زندگی دِژ، رۄبن یُس فارمولا اَسہِ دیُت کہِ قرآن مُطٲبِق چھُ زندگی گُزارٕنۍ، رۄب سٕنٛز فرمان بردٲری چھِ کرٕنۍ، نبی سٕنٛز فرمان بردٲری چھِ کرٕنۍ، اور خۄداے سٕنٛدِس قانوٗنس تحت چھِ پنٕنۍ زندگی گُزارٕنۍ، نبی سٕنٛدِس دستوٗرس تحت چھِ پنٕنۍ زندگی گُزارٕنۍ۔ امہِ سۭتۍ مِلہِ کیٛاہ؟ ٲخرس منٛز چھُ امہِ چیٖزُک امتحان دیُن۔ وۄنۍ یۄس زندگی ژٕ تہٕ بہٕ گُزارو رۄب سٕنٛدِس فرمانس، نبی سٕنٛدِس فرمانس تحت، اگر کُنہِ ساتن کانٛہہ مسلہٕ درپیش آو، مگر سُہ اوس نہٕ اسہِ معلوٗم، سُہ چھُ تِمن افرادن پرٛژھُن یِم تمیِکۍ علم تھاون وٲلۍ آسن۔ آسان گوٚو مسلہٕ۔ مثلاً انسان چھُ پرناوان فزکس، کیمسٹری، بیالوجی۔ بیالوجی پرناون وٲلِس چھُنہٕ بیک وقت یہِ سبجیکٹ آسان کینٛہہ، سُہ کیٛاہ ہیٚکہِ میتھمیٹکس تہِ پرنٲیِتھ، سُہ کیٛاہ ہیٚکہِ نان میڈیکل تہِ پرنٲیِتھ، یا سُہ کیٛاہ ہیٚکہِ باٹنی تہِ پرنٲیِتھ۔ تٔمِس یُس سیلبس چھُ، سُہ چھُ ہولڈ پننِس اتھ سیلبسس پٮ۪ٹھ تھاوان۔ گویا ییٚمہِ سیلبسُک اسہِ سوال آسہِ، اسہِ چھُ تٔمۍ سٕے سیلبس وٲلِس کُن رجوع کرُن، اسہِ ون سا یتھ سیلبسس ریلیٹِو اسہِ چھُ سوال۔ یہِ چھُ پیغام اکھ۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ تہٕ بہٕ زندگی گُزارو دیٖنِ اسلامس تحت، دیٖنِ اسلامس منٛز، شریعت محمدیس منٛز، یِم مسائل ژےٚ تہٕ مےٚ پیش یِن برونٛہہ کنٮ۪تھ، اسہِ کُکُن چھُ رجوع کرُن؟ میتھمیٹکس کُن، کامرسس کُن، بیالجیس کُن، انگلشس کُن، یا قرآنِ پاکس تہٕ حدیثس کُن؟ اسہِ کُکُن چھُ وۄنۍ رجوع کرُن؟ اسہِ چھُ رجوع کرُن قرآنِ پاکس کُن۔ اسہِ چھُ رجوع کرُن حضرت نبی اکرم صلی اللہ علیہ وسلم۔ توے کوٚر قرآنِ پاکن بیان، "یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم"۔ و اولی الامر منکم گوٚو یِم امہِ قرآنُک، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ احادیث مبارکن ہُنٛد علم آسن تھاوان۔ و اولی الامر منکم گوٚو اہلِ علم حضراتن پرٛژھِو۔ فَإِن تَنَازَعْتُمْ، اگر تِمن درمیان اختلاف گژھِ۔ بعضی اوقات چھُ ہٮ۪کان گٔژھِتھ، أکِس مولوی صٲبس، أکِس مفتی صٲبس پرُژھ اَسہِ مسلہٕ، یہِ چھُ اکھ جواب دِوان، یِہوٚے سوال پرُژھ بیٚکِس، یہِ چھُ بیٛاکھ جواب دِوان۔ انسان چھُ غور و فکر کران، انسان چھُ پریشان گژھان، انسان چھُ تذبذبُک شکار گژھان۔ یِہوٚے مسلہٕ پرُژھ مےٚ ییٚمِس مولوی صٲبس، یہِ چھُ اکھ جواب دِوان، یِہوٚے مسلہٕ پرُژھ مےٚ ییٚمِس مولوی صٲبس۔ قرآن تہِ اکُے، حدیث تہِ اکُے، رسول تہِ اکُے، دیٖن تہِ اکُے، اسلام تہِ اکُے۔ اگرے یہِ میٲنِس سوالس زٕ جواب آے، وجہ کیٛاہ چھُ؟ قرآن چھُ گۄڈٕنیتھٕے تھاوان بیان کٔرِتھ، فَإِن تَنَازَعْتُمْ، اگر یِمن درمیان اختلاف گوٚو۔ اگر یِمن درمیان اختلاف گوٚو، ژٕ کیٛاہ کرکھ اتھ اختلافس منٛز؟ ژےٚ چھی اتھ اختلافس منٛز رجوع الی اللہ کرُن، ژےٚ چھی رجوع کرُن اللہ رب العالمینس کُن۔ اتھ اختلافس منٛز وسنٕچ چھنہٕ چٲنۍ ضروٗرت۔ یہِ زانہِ اختلاف علماء، یہِ اختلاف زانن عٲلم، مگر ژےٚ چھی پنُن علم معلوٗمات کرنہٕ خٲطرٕ یِمن سوال کرُن۔ اختلافس منٛز پٮ۪ن چھنہٕ چٲنۍ ضروٗرت۔ گویا معلوٗم سپدیو، یِم تہِ اَسہِ کامہِ چھِ کرنہِ، تِم کامہِ گژھن رۄب سٕنٛز قۄدرت زٲنِتھ کرٕنۍ۔ کروا انشاءاللہ؟ مثلاً، بچہِ چھُ مٲلۍ سٕنٛز کتھ تیٚلی مانان، ییٚلہِ أمِس مٲلۍ سُنٛد کیٛاہ آسان؟ محبت۔ چھا کِنہٕ نہ؟ بچہِ چھُ تیٚلی ماجہِ ہٕنٛز کتھ مانان، ییٚلہِ أمِس ماجہِ ہٕنٛز کیٛاہ چھِ آسان؟ محبت ماے چھُ آسان۔ ییٚمہِ ساتن ییٚمِس بچس مٲلۍ سُنٛد محبت دِلہٕ منٛز درٛاو، ماجہِ ہٕنٛز عظمت دِلہٕ منٛز درٛایہِ، یہِ نہ چھُ مٲلۍ سٕنٛز کتھ ماننہٕ خٲطرٕ تیار، نہ چھُ ماجہِ ہٕنٛز کتھ ماننہٕ خٲطرٕ تیار۔ صحیح چھا کِنہٕ غلط؟ یوٚتانٮ۪تھ أمۍ سٕنٛدِس دِلس منٛز ماجہِ ہٕنٛز تہٕ مٲلۍ سُنٛد عزت اکرام اوس، توٚتانۍ اوس یہِ مٲلِس پتہٕ پتہٕ پکان۔ یُتھُے أمۍ سٕنٛدِس دِلس منٛز وۄنۍ محبت کم گوٚو، یہِ چھُ مٲلِس دوٗر گژھان۔ یِہوٚے چھُ ژےٚ تہٕ مےٚ سمجھُن۔ یوٚتانٮ۪تھ چٲنِس تہٕ میٲنِس دِلس منٛز خۄدایہِ صٲبُن محبت، نبی صٲبُن محبت چھُ، توٚتانٮ۪تھ یِمو أسۍ دیٖنِ اسلامس قریٖب۔ یُتھُے نبی صٲبُن محبت تہٕ قرآنُک محبت یا خۄدایہِ صٲبُن محبت چانہِ تہٕ میانہِ دِلہٕ منٛز لوٚگ نیرنہِ، کم لوٚگ گژھنہِ، ژٕ تہٕ بہٕ گژھو دیٖنِ اسلام نِش دوٗر۔ چھا صحیح کِنہٕ غلط؟ یِتھ کٔنٮ۪تھ یُس بچہِ دۄد چٮ۪نہٕ وِزِ ماجہِ ہٕنٛدِ چھاتہِ قریٖب چھُ روزان، أمِس چھُ پَے میٲنۍ زندگی ہُنٛد سورُے دارو مدار چھُ ماجہِ ہٕنٛز یہِ چھٲتۍ، یہِ ماجہِ ہُنٛد دۄد، یہِ ماجہِ ہُنٛد محبت۔ یہِ چھُ توٚتانٮ۪تھ ماجہِ قریٖب روزان، کیٛازِ أمۍ سٕنٛز زندگی چھِ أمۍ سٕے ماجہِ ہٕنٛدِ کھۄنہِ منٛز۔ یہِ چھُ توٚتانۍ ماجہِ سۭتۍ چِپکِتھ روزان، یوٚتانۍ أمِس رۄپیَن 10 ہٕنٛز ضروٗرت چھِ آسان، یہِ چھُ مٲلِس پتہٕ پتہٕ پکان، یہِ چھُ وَدُن لاگان، یہِ چھُ آہُزٲری کران کہِ میون مول کر دی مےٚ رۄپیہِ 100، رۄپیہِ 1000۔ بہٕ چھُس مٲلِس، یُتھُے یہِ مٲلِس رۄپیہِ 100 ہٮ۪وان چھُ، 100 رۄپیہِ رَٹنہٕ پتہٕ چھُ مٲلِس نِش دوٗر گژھان، نہ زانہِ یہِ پتہٕ مٲلِس، نہ چھُ مول أمِس پتہٕ وَنان۔ تُہۍ وٕچھِو سٲنِس سماجس منٛز چھا سانٮ۪ن بچن حال یِہوٚے کِنہٕ نہ؟ راتھ آسیو تۄہہِ بوٗزمُت تہِ، وٕچھمُت تہِ، پوٗرٕ دُنیا اوس یتھ چیٖزس پٮ۪ٹھ اعتماد سان کہِ سٲنِس یتھ مُلکہِ ہندوستانس منٛز چھُ رۄب سٕنٛدِس وجوٗدس پٮ۪ٹھ ڈِبیٹ گژھان، مناظرہ چھُ گژھان کہِ رۄب چھا کِنہٕ نہ، رۄب چھا کِنہٕ۔ وُنہِ چھُ أکِس انسانس ثٲبت دیُن کٔرِتھ رۄب چھا کِنہٕ نہ۔ پروردگار چھا کِنہٕ؟ اکہِ طرفہٕ چھُ مفتی صٲب، بیٚکہِ طرفہٕ چھُ اکھ مُسلمان مکالمہٕ لیکھن وول، شٲعر تہٕ ادیٖب۔ اور ییٚمہِ ساتہٕ مےٚ تٔمۍ سٕنٛز زندگی حالات نظر ترٲو، یُس راتھ تۄہہِ وُچھمُت آسہِ، جاوید اختر، اللہ تعالیٰ ہس گژھِ ہمیشہ حفاظت منٛگُن پننہِ ایٖمانٕچ، یَلہٕ میٲنِس ایٖمانس کر حفاظت۔ جاوید اختر چھُنہٕ لۄکُٹ فہم نفر۔ ییٚمہِ ساتہٕ نظر چھِ أسۍ ترٛاوان مولانا فضل حق خیر آبادی، ییٚمۍ 1957 منٛز انگریزن خلاف ہندوستانس منٛز فتوا دیُت، تھدِ پایہِ ہُنٛد عٲلِم، ہندوستان کٮ۪ن بڑٮ۪ن علماہن منٛز چھُ أمۍ سُنٛد شُمار گژھان، حضرت مولانا فضل حق خیر آبادی۔ أمۍ سٕنٛدِس نیٚچوِ سُنٛد نیٚچوٗ چھُ وٕنکیٚنس ونان، مےٚ دِیُن خۄداے ہٲیِتھ، خۄداے کتہِ چھُ؟ منٛزٕ چھِ کٔژ پیٖرِ؟ زٕ پیٖرِ۔ پرٕ بٕڈبب کیٛاہ چھُ؟ سُہ چھُ عٲلِم، ہندوستانس منٛز ٹاپر علماہن منٛز۔ اور نیٚچوِ سٕنٛدِس نیٚچوِس چھُ پٮ۪وان ثٲبت دیُن کٔرِتھ خۄداے چھا کِنہٕ۔ اَمہِ سۭتۍ کیٛاہ مِلیو اَسہِ سبق؟ اَمہِ سۭتۍ مِلیو اَسہِ سبق یہِ، پننٮ۪ن بچن چھِ تربیت تَمہِ آیہِ کرٕنۍ۔ میانہِ تہٕ چانہِ نیرنہٕ پتہٕ، مرنہٕ پتہٕ، وفات گژھنہٕ پتہٕ گژھِ نہٕ سون بچہٕ پگاہ ڈِبیٹ خٲطرٕ تیار گژھُن کہِ مےٚ ہٲیُن خۄداے کتہِ چھُ، مےٚ ہٲیُن رسوٗل کُس گوٚو، مےٚ ہٲیُن کِتاب کِتھ کٔنۍ گٔے نٲزِل۔ اس لیے پننِس یتھ ایٖمانس پٮ۪ٹھ چھُ مضبوٗطی سان تھپھ کرٕنۍ اور پتہٕ اتھ خٲطرٕ چھُ رۄبس ہمیشہ خٲطرٕ دعا منٛگُن، میانہِ رۄبہٕ، یتھ ایٖمانس پٮ۪ٹھ تھاو ثٲبت قدم۔ اللہ رب العالمینن چھُ دُنیا بنومُت حضرت جناب نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِ خٲطرٕ۔ دُنیاہس منٛز چھُ ہر قٕسمُک انسان روزان، ہر انسانس چھُ الگ الگ نعمت اللہ تعالیٰ ہن عطا کٔرمٕژ تٔمۍ سٕنٛدِ حیثیت۔ مگر بٔڑ نعمت چھِ اسہِ نِش کہِ أسۍ چھِ مسلمان، أسۍ چھِ اقرار کران رب العالمین چھُ کُن، سُہ چھُ وحدہ لا شریک، تٔمِس چھُنہٕ کانٛہہ ثانی۔ تَمہِ پتہٕ چھِ بٔڑ اکھ نعمت، أسۍ چھِ حضرت جناب نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ اُمت منٛز۔ یہِ چھِ اکھ نعمت۔ اور تَمہِ پتہٕ چھِ اکھ نعمت یہِ، أسۍ چھِ رۄبس برونٛہہ کنٮ۪تھ رۄب سٕنٛز اتباع، رۄب سٕنٛز پیروی تہٕ رۄبٕنۍ عبادت کران۔ اگر نہٕ یہِ نعمت آسہِ رۄب سٕنٛز، ژٕ تہٕ بہٕ آسہٕ ہاو نہٕ ییٚتہِ نسن کینٛہہ۔ قرآن پاک چھُ فرمان، "لئن شکرتم لأزیدنکم ولئن کفرتم ان عذابی لشدید۔" یِم رۄبن تۄہہِ نعمتہٕ عطا کرِمژ چھُ، یِمن نعمتن کٔرِو شُکر کہِ رۄبا، ژےٚ چھُے ایمان دیُتمُت، أسۍ چھِ اتھ پٮ۪ٹھ شُکر پران۔ الحمدللہ علی ہذہ النعمہ۔ رۄبا، أسۍ چھِ شُکر پران، ژےٚ چھِ اَسہِ ایمانٕچ دولت نصیب کٔرمٕژ۔ أسۍ چھِ حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ اُمت منٛز۔ یہِ چھِ بٔڑ بار نعمت اتھ منٛز۔ چون تہٕ میون دخل چھُنہٕ اتھ منٛز کینٛہہ، یہِ چھِ رۄب سٕنٛز عنایت۔ تَمہِ پتہٕ چھِ ژٕ تہٕ بہٕ پانٛژھ وقت نماز پران، تلاوت چھِ کران، رۄب سٕنٛز پیروی تہٕ اتباع چھِ کران اور طریٖقہٕ چھُ اپناوان حضرت نبی اکرم صلی اللہ علیہ وسلم سُنٛد۔ یہِ چھُ اکھ نعمت۔ اگر یِمن نعمتن ہُنٛد أسۍ شُکر کرو، رۄب چھُ یِم نعمتہٕ بڑاوان۔ ایمانس گژھِ ہُرٮ۪ر، سنتن منٛز گژھِ ہُرٮ۪ر، نبی سٕنٛز اتباع منٛز گژھِ ہُرٮ۪ر اور سانہِ پاک دامن زندگی منٛز گژھِ ہُرٮ۪ر۔ اگر نہٕ أسۍ نعمت شُکر گُزار بنو، تیٚلہِ چھُ رۄب فرماوان، میانہِ طرفہٕ چھُ عذاب یہِ کہِ بہٕ نِمو یہِ نعمت واپس۔ اللہ تعالیٰ کٔرِن حفاظت۔ اگر نہٕ أسۍ پننِس ایمانس پٮ۪ٹھ شُکر کرو، رۄب نِیہِ یہِ ایمان واپس۔ رۄبس چھےٚ نا قۄدرت؟ قرآن پاکٕچ آیت کٔر مےٚ تلاوت، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول۔ ایمان والٮ۪ن دیُت حکم حضرت اللہ جل شانہ، اے ایمان والیو، رۄب سٕنٛز اتباع تہٕ پیروی کٔرِو، رۄب سُنٛد حکم مٲنِو، رۄب سٕنٛز قۄدرت مٲنِو، رۄب سُنٛد فرمان مٲنِو، اور سۭتۍ حضرت جناب نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اتباع تہٕ پیروی کٔرِو۔ اتھ منٛز چھُ خٲر، رۄب سٕنٛدِس ماننس منٛز چھُ خٲر، حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس فرمانس منٛز ماننس منٛز چھُ خٲر۔ اگر کانٛہہ شخص رۄب سٕنٛدِ علاوٕ بیٚیہِ کٲنٛسہِ خٲر مانہِ، رۄب سٕنٛدِ علاوٕ بیٚیہِ کٲنٛسہِ اتباع کرِ، رۄب سٕنٛز علاوٕ بیٚیہِ کٲنٛسہِ ہٕنٛز پیروی کرِ، أمِس شخصس منٛز ہیٚکہِ نہٕ خٲر ٲسِتھ۔ وۄنۍ اگر اکھ شخص رۄب سُنٛد مانان چھُ، تَمہِ پتہٕ چھُ أمِس مانُن طریٖقہٕ حضرت جناب نبی اکرم صلی اللہ علیہ وسلم سُنٛد۔ اَمہِ باپتھ کہِ طریٖقہٕ یۄس ژےٚ وَتھ ہٲیی، سۄ ہٲیی ژےٚ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ یہِ پیغمبر آو اَمی باپتھ سوزنہٕ تاکہِ یہِ ہٲیی ژےٚ رۄب سٕنٛز وَتھ۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ دعا منٛگان، ربنا وابعث فیہم رسولا منہم یتلو علیہم آیاتک ویزکیہم ویعلمہم الکتاب والحکمہ۔ میانہِ پروردگار، سانہِ پروردگار، اسی منٛزن، سانہِ قوم منٛز، سانہِ کمیونٹی منٛز سوزُن سُہ شخص، سُہ پیغمبر، سُہ رسول، یُس چٲنۍ آیات، یُس چون حکم، یُس چون فرمان تمام امتس برونٛہہ کنہِ واتہِ۔ رۄب چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام، یِمن دۄن مٲلۍ پٔترن ہُنٛد دعا قبول کران۔ رۄب چھُ یِہنٛدی خاندان منٛز پیش کران حضرت جناب نبی اکرم صلی اللہ علیہ وسلم۔ اتھ پتہٕ کنہِ چھُ واریاہ دعا، تاکہِ یُس پیغمبر یِنہٕ وول آسہِ، یُس رسول یِنہٕ وول آسہِ، سُہ دِیو تۄہہِ دعوت تٔمِس رۄب سٕنٛز، ییٚمِس رۄب سٕنٛز دعوت حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامو شروع کٔر حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس تانٮ۪تھ۔ وۄنۍ یۄس یہِ دعوت برونٛہہ کُن پکناون وول چھُ، یہِ چھُ ٲخری رسول یِنہٕ وول حضرت نبی اکرم صلی اللہ علیہ۔ یہِ ہایو تۄہہِ سۄے وتھ، سۄے رہبری۔ توے کوٚر قرآن پاکن تہِ سُے انداز بیان، یُس اسہِ رۄب سٕنٛز آیات پرنٲیِتھ رۄبس قریب کرِ۔ قرآن پاک چھُ بیٚکِس اندازس منٛز فرمان، تمام عالم انسانیتس اکھ پیغام دِوان قرآن کہ ییٚمہِ چیٖزٕچ تۄہہِ نبی اکرم صلی اللہ علیہ وسلم کرنُک حکم دِیو، تِم کامہِ چھو تۄہہِ کرٕنۍ۔ اور یِمو چیٖزو نِش، یِمو کامیو نِش تۄہہِ حضرت نبی اکرم صلی اللہ علیہ وسلم رُکایو، تِمو نِش رُکِو، تِمو نِش روٗزِو پتھ اور تِم کامہِ ترٲیِو۔ گویا اسہِ نِش یۄس اتھارٹی مِلے، یہِ چھُ قرآن۔ قرآن پاک چھُ رہبری کران حضرت جناب نبی اکرم صلی اللہ علیہ وسلم۔ وما آتاکم الرسول فخذوہ، ییٚمہِ چیٖزُک تۄہہِ حکم دِیو حضرت نبی اکرم، فخذوہ، سُہ رٔٹِو مضبوٗطی سان۔ وما نہاکم عنہ فانتہوا، اور یِمو چیٖزو نِشن تۄہہِ انکار کریو، کُس؟ حضرت نبی اکرم، تِم کامہِ ترٲیِو۔ وۄنۍ چھُ اَسہِ وٕچھُن سانہِ زندگی منٛز حضرت نبی اکرم صلی اللہ علیہ وسلم کٕمو کامٮ۪ن ہُنٛد حُکم دیُت اَسہِ۔ نماز پٔرِو، یہِ کٔمۍ سُنٛد حُکم چھُ؟ یہِ چھُ گۄڈٕ رۄب سُنٛد حُکم۔ یہِ کِتھ کٔنۍ چھُ پَرٕنۍ؟ یہِ حُکم کٔمۍ سُنٛد چھُ؟ حضرت نبی اکرم۔ توے چھُ حُکم رۄب سُنٛد، طریٖقہٕ گژھِ آسُن حضرت نبی اکرم صلی اللہ علیہ وسلم۔ زکوٰۃ تہِ چھُ رۄب سُنٛد حُکم، طریٖقہٕ ہوونَے حضرت نبی اکرم صلی اللہ۔ یِم تہِ کامہِ رۄبن اَسہِ پٮ۪ٹھ عائد کرِ، تِمن کامٮ۪ن ہُنٛد طریٖقہٕ چھُ ہیٚچھناوان پانہٕ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ گویا گۄڈٕنِچ اتباع تہٕ پیروی رۄبہٕ سٕنٛز کرٕنۍ۔ ییٚمہِ ساتہٕ ژےٚ رۄب کُن مونتن، وحدہ لا شریک مونتن، رۄب سٕنٛز قۄدرت مٲنِتھ، رۄب سٕنٛز اتباع کرنہٕ سۭتۍ سۭتۍ چھِ ژےٚ وۄنۍ حضرت نبی اکرم صلی اللہ علیہ وسلم سٕنٛز اتباع کرٕنۍ۔ یِمو دۄیو چیٖزو منٛز گژھِ کیٛاہ؟ اَسہِ مِلہِ کیٛاہ؟ یہِ گژھِ آسُن ہر أکِس اِنسانس یہِ کنسپٹ دِلس منٛز کہِ اَسے کٔر رۄب سٕنٛز اتباع تہِ، نبی سٕنٛز اتباع تہِ، مِلہِ کیٛاہ اَمہِ اورٕ؟ مقصد کیٛاہ؟ وجہ کیٛاہ؟ رۄب چھُ فرمان، الذی خلق الموت والحیات لیبلوکم ایکم احسن وہو العزیز الغفور۔ رۄب چھُ فرمان، چٲنۍ زندگی، کٔمۍ سٕنٛز زندگی؟ تُہٕنٛز تہٕ میٲنۍ۔ موت تُہُنٛد، یعنی ییٚمہِ ساتہٕ اِنسان دُنیاہَس منٛز یِوان چھُ، یِنہٕ وِزِ چھُ أمِس پتہٕ کینٛہہ زندگی گُزارنُک موقعہٕ رۄب دِوان۔ تَمہِ پتہٕ چھُ أمِس رۄب واپس نِوان۔ یتھ ونان چھِ رۄبن کوٚر أمِس موت عطا۔ قرآن چھُ امہِ انداز رہبری کران، الذی خلق الموت والحیات، ییٚمۍ رۄبن چٲنۍ زندگی تہٕ موت دیُتنَے، لیبلوکم ایکم احسن عملا، امہِ غرضہٕ کہِ رۄب ہیٚیہِ ژےٚ امتحان، رۄب پرکھی ژےٚ، رۄب آزمٲیی ژےٚ، لیبلوکم ایکم احسن عملا، بہٕ وٕچھٕ تۄہہِ منٛز کُس چھی بہتر عمل ہٮ۪تھ۔